باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس کیٛاہ چھُ گوٚبرو؟ فِفتھ، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 15/10/2020، ٹاپک چھُ کشتوار۔ یہِ چھُو تۄہہِ پوٚرمُت، بہٕ چھُس اَتھ رِوِجن اَسہِ پَکناوان۔ اَتھ منٛز چھِ کینٛہہ لفظ پٮ۪ٹھ کَنۍ شُمال، جنوٗب، مشرق تہٕ مغرب، یہِ چھُو تۄہہِ پَتہ۔ یہِ گوٚو مغرب، یہِ گوٚو مشرق۔ سمجھ چھُوا یِوان؟ یہِ گوٚو شُمال، یورٕ کَنۍ گوٚو جنوٗب۔ بال، سنسکرت، مُقدس تہٕ حال۔ کشتوار، گۄڈٕ تھٲے اَتھ لیکھِتھ پٮ۪ٹھ کَنۍ۔ اَولہِ مارچ 2018، میٲنہِ ٹاٹھۍ بیٚنہِ جِگرۍ آداب۔ از وٲژ چٲنۍ چِٹھۍ، وارٕ تھٲیزیو خیال۔ از وٲژ چٲنۍ چِٹھۍ، سارے کامہِ ترٛٲوِتھ بیوٗٹھُس یہِ جواب لیکھنہٕ خٲطرٕ زِ ژےٚ چھُے نا کشتوار زاننُک سخ شوق۔ تتہِ گوٚو یور یُن، دپان چھُس تیٚلہِ گوٚو یور یُن، ییٚلہِ ژٕ مطلب اتِچ نظارٕ خوٗبصوٗرتی چھَکھ وٕچھان، تیٚلہِ گوٚو یُن۔ تام بوٗز وُنہِ کشتوار، تیٚلہِ گوٚو یور یُن۔ تام بوٗز بہٕ کشتواڑ کتہِ چھُ، کیُتھ جگہ چھُ کشتواڑ، یعنی کُس جاے چھُ؟ کشتواڑ چھُ اکھ پہٲڑی علاقہٕ۔ یہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اکھ وادی، سمجھو وارٕ بوٗزِو، مگر اتھ چھِ ونان لۄکٕٹ کٔشیٖر، یعنی لۄکٕٹ وادی۔ شُمال کِنۍ چھُس کٔشیٖر، یعنی شُمال کِنۍ چھَس کٔشیٖر، گوٚو یپٲرۍ چھَس کٔشیٖر، جنوٗبہٕ کِنۍ چھُس بدرواہ، مشرق کِنۍ چھُس، یہِ گوٚو یہِ ژٔنٛدٕرباگا، تہٕ مغرب کِنۍ چھُس رامبن۔ تتھ چھِ ونان کشتوار۔ کشتوار چھِ اکھ سرحد، جیٚمہِ پٮ۪ٹھ چھُ یہِ 129 کِلومیٖٹر دوٗر۔ اتھ چھِ أنٛدۍ أنٛدۍ قداوار بال، یِم جنگلو سۭتۍ میانیو گوٚبرو ؤلِتھ چھِ۔ یِمن جنگلن منٛز چھِ دیودار، یارِ، یعنی کارِ کُلۍ۔ ییٚمہِ علاوٕ تہِ چھِ اتہِ کُلۍ کٔٹۍ تہٕ گاسہٕ زٲژ۔ کشتوار چھُ اکھ پرٛون علاقہٕ۔ راج ترنگنی منٛز چھُ امیُک پرٛون ناو کاسٹک واپت لیکھِتھ۔ یہِ چھُ سنسکرت زبٲنۍ ہُنٛد لفظ۔ دپان کشتوارس منٛز ییٚلہِ ناگ، وارٕ تھٲوۍزیو، ییٚلہِ ناگ زٲژ ہٕنٛدۍ قبیٖلہٕ بسنہِ لٔگۍ، تِمن منٛز تٔرۍ کینٛہہ کشتوار علاقس کُن۔ سمجھ چھُوا یِوان؟ کشتوار راجدھانی چھُ بیٛاکھ، کشتوار راجدھانی تک چھُ بیٛاکھ ناو کٔشیٖر، مگر لۄکُٹ، اتھ چھِ ونان لۄکٕٹ کٔشیٖر تہِ، لۄکٕٹ مۄکٕٹ کٔشیٖر۔ بیٚیہِ تہِ چھُ مُختٔلِف مذہبن ہٕنٛدۍ لوٗکھ لسان بسان اتہِ۔ تہٕ مثلاً اتہِ چھُ مُقدس جاے، مثلاً سید شاہ فرید الدین بغدادی رحمتہ اللہ علیہ تہٕ تِہُنٛد فرزند شاہ اسرار صٲبٕنۍ روضہٕ تہٕ بیٚیہِ نیٖلہٕ کٲنٛٹھ مندر، نیٖلہٕ کٲنٛٹھ مندر۔ کشتوار سرِ منٛز چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، یتھ چُنگان چھِ ونان۔ پتھ کالہِ اوس مٲدانس ہاے گِنٛدنہٕ یِوان۔ کشتوارس منٛز چھُ، کشتوارُک آب گوٚو مشہوٗر۔ کشتوارُک آب ہوا چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ سخ مشہوٗر۔ رٮ۪تہٕ کالہِ چھُ خۄشگوار، ونٛدٕ کالہِ چھُ سخ تۭر۔ ییٚتہِ چھِ مٮ۪وٕ، تِم چھِ وۄپدان۔ بیٚیہِ چھِ ییٚتہِ مٮ۪وٕ وۄپدان، یِم کٔشیٖرِ منٛز وۄپدان، مثالے ژوٗنٛٹھۍ، ٹنٛگ، ژیرٕ، گِلاس بیترِ۔ تہٕ کشتوارٕکۍ لوٗکھ چھِ گوٚبرو کٲشُر بولان۔ کینٛہہ آواز تہٕ لفظ چھِ بیوٚن۔ بیٚیہِ ییٚتہِ چھِ کینٛہہ بٔڑۍ شٲعر تہٕ گونماتھ ؤتھمٕتۍ، یَتھ منٛز رسا جاودانی، جانباز کشتواری، کامگار کشتواری سٕنٛدۍ کٕمن ناو چھِ، چھُوا بوٗزمٕتۍ؟ تِم ناو چھِ یَتھ منٛز۔ یِم چھِ ییٚتی روزان ٲسمٕتۍ۔ آز تہِ چھِ ییٚتی واریاہ شٲعر دٲنِشوَر، آز تہِ چھِ ییٚتہِ واریاہ شٲعر دٲنِشوَر۔ از گوٚو یوٗتُے، دوٚیمہِ چِٹھِ منٛز لیکھٕ بہٕ بیٚیہِ کینٛہہ کتھٕ، چٲنِس جوابس پراران، چٲنۍ وٮ۪س نیٖلو۔ از گوٚو۔